پگاہ سُرخرو۔ ژٕ کر تام ؤلِو عزادارو، قبوٗل کٔرِو جناب فاطمہ زہرا سلام اللہ علیہا۔ کیٛاہ وَنان صاحبِ کلام؟ کیٛاہ پیوٚو یاد مصنفس؟ نرم نرم، رس رس، تھک تھک۔ کوئی بے وفائی۔ کوئی تا بے وفائی۔ خانہ مصیبت۔ کوئی تا بے وفائی۔ جناب زہرا فرموو، یوٚت واتُن، یوٚت زانُن۔ پرٛٮ۪تھ امام بارٕ چھُ آسان شبیہ کربلا، کربلُک دوٚیِم، کربلُک شبیہ۔ تہٕ پرٛٮ۪تھ امام بارس منٛز گژھِ دایرٕ آسُن مثلِ ضریح مبارک امام حسین۔ اعتقاد تھٲیِو زن چھُ باقین چھژ۔ اعتقاد تھٲیِو زن چھُ ضریح پاکس أنٛدۍ أنٛدۍ بِہِتھ۔ کوئی تو بے وفائی۔ مصیبت خانہ مصیبت۔ جناب زہرا کرنو آباد، باقی بھی فاطمہ۔ آز آو، کیٛازِ بہٕ پَکہٕ برونٛٹھ تہٕ تُہۍ نِیِو تشریٖف۔ آز آو پھلہٕ دا سید ٲخٕر۔ از آدم تا سید آخر زمان، ژھۄپٕنۍ مصیبت جمع، ژھۄپٕنۍ مصیبت جمع، یکدم سٲریا۔ یہِ پیغامو یِم انبیاءن حصہٕ آے۔ کیٛاہ گوٚو؟ ژھۄپٕنۍ مصیبت جمع، سٲری یکدمو، یِم انبیاءن حصہٕ آے پیغامو، یِم حضرت آدمس پٮ۪ٹھ حضرت عیسیٰ ہس تام، اکہِ کم 124,000 پیغمبرن الگ الگ نوعیتس منٛز الگ الگ وقتہٕ مصیبت آے، تِم سٲری مصیبت گٔے أکِس جایہِ جمع۔ تِمن مصیبتن زن تہٕ درٛاو خُمس، خُمس۔ یہِ خُمس ووت گرٕ پیغمبر اسلامس۔ یہِ خُمس زن ووت گرٕ جناب رسول خدایس۔ خیال کٔرِو، 124,000 کوٗتاہ خُمس تہِ۔ تِم خُمس، مصیبتُک خُمس ووت گرٕ پیغمبر صٲب۔ چونکہ پیغمبر صٲب چھُ گرُک زیُٹھ، أمِس چھُ بٲگراوُن خُمس۔ کِتھ پٲٹھۍ بٲگرایہِ؟ ٲخٕر کٔرِتھ قٕسمت باہمو پنجتنو۔ پیغمبر صٲبن بٲگرٲو پنجتنن منٛز خُمس۔ کُس نا خُمس؟ اتھ گرس چھِ زٕ حاص۔ مالِ امام تہِ أتھۍ گرس، مالِ سادات تہِ امہِ وِزِ أتھۍ گرس۔ توے چھُ خُمسُک بوٚڑ حصہٕ پیغمبر صٲبس نِش۔ وۄنۍ چھُ رژھا رژھا بٲگراوُن۔ پانس روٚٹُن کینٛہہ خُمس۔ امہِ پتہٕ دیُتُن امیر المومنینس، یا علی، کوفہٕ مسجد ہُنٛد خُمس گٔے ژےٚ۔ کوفہٕ مسجد ہُنٛد ضرر۔ یا علی، یہِ گٔے چٲنِس حصس۔ امہِ پتہٕ روٗد بیٛاکھ خُمس۔ یا زہرا، دروازُک خُمس چھُ ژےٚ۔ دوٚدمُت دروازٕ، یا زہرا، یہِ خُمس کوٚرمَے ژےٚ حوالہٕ۔ امہِ پتہٕ روٗد زہرُک خُمس۔ یہِ کُس ویترایہِ؟ یہِ کُس ویترایہِ؟ یا حسن میانہِ جگرا، ژٕ گٔیا بڑِ باب قربان امام حسن۔ ژٕ چھُکھ پارٕ گژھنَے جگرس۔ ژٕ چھُکھ پارٕ گژھنَے جگرس۔ یہِ خُمس گوٚو حوالہٕ امام حسن مجتبیٰ۔ امہِ پتہٕ وۄنۍ بوٗزِ وقت۔ امہِ پتہٕ چھُ پیغمبر صٲب نظر کران، اتہِ چھُ وُنہِ بوٚڑ حصہٕ بقایا۔ امام حسینس۔ کر ووت؟ 9 دۄہن منٛز ووتُس خُمس۔ ییٚمہِ ساتہٕ ییٚلہِ امام حسین ووت کربلا، خُمس ووتُس سۭتۍ، خُمس ووتُس سۭتۍ۔ امام حسینٕنۍ دۄکھ لد محبو وٲتۍ سٲری حصہٕ تس۔ کُس کُس حصہٕ؟ پۄپھٕ دادیُک حصہٕ، مٲلۍ دۄکھُک حصہٕ، بیٚنہِ ہُنٛد مُصیٖبت یہِ حصہٕ، کورِ ہُنٛد مُصیٖبت یہِ حصہٕ۔ وٲتۍ سٲری حصہٕ تس، وٲتۍ سٲری۔ گۄڈٕنیتھ بٲگراویو پیغمبر صٲبن پانہٕ، مگر کربلا چھُ وۄنۍ امام حسین بٲگراونس۔ عالی جنابو باقی کربلا۔ باقی کربلا عالی جناب، کِتھ پٲٹھۍ بٲگرُن یا عباس؟ شانہٕ ژَٹنُک حصہٕ چھُے ژےٚ حوالہٕ۔ علی اکبرس سیٖنُک نیزٕ ژےٚ حوالہٕ۔ علی اصغرس ہَٹیُک تیٖر ژےٚ حوالہٕ۔ حضرت قاسمس گُرۍ سُنٛد ہُس پامال ژےٚ حوالہٕ۔ مگر ییٚلہِ مۄکلو بٲگرِتھ، تُہۍ بوٗزِو اکھ لَٹہِ، اگر فِکرِ توٚروٕ، قبرِ منٛز تہِ دِیِو فریاد۔ کُس فریاد؟ یا حسین۔ یہِ فریاد دِیِو قبرِ منٛز۔ ییٚلہِ مۄکلووُن بٲگرِتھ امام حسینن، نمازِ پیشن ووت نزدیٖک۔ آنگن امام حسینن کٔر نظرا، اَتہِ وُچھُن بوٚڑ حصہٕ وُنہِ بقایا۔ اَتہِ وُچھُن وُنہِ بوٚڑ حصہٕ بقایا۔ یہِ کَس دِیہِ امام حسین یہِ بوٚڑ حصہٕ؟ یہِ کَس پُشرایہِ امام حسین؟ تَوَے کٔرٕن نظرا خۭمہٕ گاہ کُن۔ یا زینب! جناب زینب بوٗزنٲیِو فریاد۔ بوٚڑ حصہٕ نِیہِ نوٗرِ زہرا۔ بوٚڑ حصہٕ نِیہِ۔ بجہِ۔ ونن وول بیٚہہِ پتھر، یس مرثی رٹٕنۍ آسہِ، سُہ بیٚہہِ پتھر۔ یہِ چھُ پرون اصوٗل، نوٚو اصوٗل نہٕ کینٛہہ۔ مرثی پٔرِو پرٲنۍ پٲٹھۍ۔ گۄڈٕ حصہٕ نِنہِ نوٗرِ زہرا، یہِ چھُ کۄہرام، پتھر بِہِو۔ یہِ چھُ بوٚڑ کۄہرام، یُس جناب زینب تُلہِ پننٮ۪ن نکھن۔ یہِ چھُنہٕ کربلا، اتھ ونان شام۔ اتھ منٛز چھِ بٔڑۍ بٔڑۍ مُصیبت حصہٕ۔ اتھ منٛز چھُ دربارِ یزید۔ اتھ منٛز چھُ بازارِ شام۔ اتھ منٛز چھُ بازارِ شام۔ اتھ منٛز چھُ شام تعزیہ۔ اتھ منٛز چھُ شام بادشاہ۔ حضرت زینب سٕنٛدِ اسیٖر۔ قبول کرنا جناب زینب۔ تیٚلہِ ووٚن نہٕ زمانن، کُس کُس شام ووتمُت؟ جناب زینب کٔرۍنو بیٚیہِ اَکہِ لَٹہِ شام نصیٖب۔ حضرت زینب کٔرۍنو پرٛٮ۪تھ ؤری کربلا نصیٖب۔ بوٚڑ حصہٕ، یہِ کیٛازِ چھُ بوٚڑ حصہٕ؟ کربلا چھِ شہادتھٕے یٲژ۔ شامس منٛز چھُ شُرٕنہِ پان۔ شامس منٛز چھُ بازار، شامس منٛز چھُ دربار، شامس منٛز چھُ قٲد خان۔ توے چھُ یہِ بوٚڑ حصہٕ کربلا کھۄتہٕ۔ بوٚڑ حصہٕ نِیہِ۔ جزا۔ اے جزا دِنہٕ امام حسین۔ جزا دِنہٕ جناب حسین۔ یۄس بٔڑِتھ گٔیہِ دۄکھ سیلاب۔ کٔہِم محرم چھُنا؟ کٔہِم محرم۔ یتھ کٔہمِس دۄہس کیٛاہ چھےٚ مناسبت؟ یہِ مناسبت حضرت زینب سٕنٛدِ اسیٖر۔ مٲرِتھ کربلا۔ بٲے مٲرِتھ کربلا، یہِ آیے حجابو۔ کٔڑ کپر ملا۔ جناب زہرا دِنو جزا۔ تشریف تھٲیِو۔ درٛاے حضرت زینب، نیرِ ہن کٔڑِتھ جناب زینب۔ یہِ چھُ وَنُن، ویسے کیٛاہ وَنہٕ بہٕ، درٛاے نہ، درٛاے نہٕ، کٔڑِتھ جناب زینب۔ نتہٕ چھُنہٕ گوارٕ جناب زینبس نیرُن، نتہٕ چھُنہٕ برداشت جناب زینبس نیرُن۔ مگر درٛاے۔ بٲے مٲرِتھ کربلا۔ خدایا، مجلس منٛز چھُ حاجت مندو التماس کٔرمٕتۍ۔ جناب زینب چھے شفیع وسیلہٕ۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ نام نام حاجت کر روا۔ ہر کانٛہہ بیمار ژامُت چھُ یتھ شفا خانس منٛز۔ امام حسینس جناب زہرا سٕنٛدِس شفاخانس منٛز پرٛٮ۪تھ بیمارس کر پننہِ لطفُک دوا۔ حضراتو تشریف تھٲیِو۔ جناب زینب دیٖنو جزا۔ کٔرِکھ برملا آیہِ حجاب۔ ییٚلہِ درٛاے، ییٚلہِ کٔڑِکھ، جناب زینبن کٔر منٛگ، مےٚ ہٲیِو بٲیِس امام حسینن بدن۔ سارنٕے رخصت کران کران، مےٚ تَگہِ نہٕ وَنُن، مگر تۄہہِ تَگیو وَدُن جناب زینب سُنٛد۔ رخصت کران کران، تام دِژ جناب زینبن کرٛیک۔ کرٛیک دِژٕن، فضہ، مےٚ ہیوٚت رخصت، مگر حضرت عباس چھُو نہٕ اَتھے۔ حضرت عباس چھُو نہٕ اَتھے۔ جناب فضہ ؤژھٕس، یا زینبا، تَتھ چھُے ژےٚ پَکُن دریائے فرات تام۔ ہمت چھَنہٕ روٗزمٕژ زینب کبریٰ ہس، یہِ پَکہِ دریائے فرات۔ مےٚ بَنہِ نا خاکا خاک کٔرِتھ مرُن۔ تَوَے ما پھیٖر میدان منٛزٕے دریائے فرات۔ واے اَتھ پھیٖر تامٕے فرات۔ نہرِ فرات کیٛاہ ووٚنُن؟ یِتھِ وقتہٕ چھا شرنٛگِتھ روزان؟ نیٚبرٕ چھِ حضرت عباس تہِ ناوٕ، یہِ حضرت عباسٕے ونو۔ تُہۍ مےٚ کُن وٕچھِو، تُہۍ تھٲیِو تشریٖف پَنُن۔ تُہُنٛد نظر چھَم نہٕ پٮ۪وان۔ مےٚ کیٛازِ پٮ۪وان بار بار وَنُن، پتھر بِہِو، پتھر بِہِو، مےٚ کیٛازِ پٮ۪وان وَنُن؟ یِتھ پٲٹھۍ چھَنہٕ مرثی، یِتھ پٲٹھۍ چھَنہٕ مرثی پرنہٕ یِوان زبانس۔ مےٚ چھُ سٲلِم پان باغ نِوان۔ امام حسین دین چھِ آسان اکھ أکِس سٕنٛز ژیٖرۍ الگ سۭتۍ چھُ پرٛاران۔ سٮ۪ٹھاہ مدُر۔ خۄداین کٔرِنو قبوٗل امام حسین۔ عزادارو، یِم فریاد کٔرِنو قبوٗل امام حسین۔ مےٚ دیٖزیو وننہٕ زونس۔ باغو بلاے۔ مےٚ چھِ پانہٕ دِوان، پانہٕ دِوان۔ شِمر گوٚو، یا حسین کٔرِتھ زیٖنن دۄگا۔ شِمر گوٚو ژوٗرمِس امامس نِش۔ گِریوانس کٔرنس تھپھ۔ یا امام، یا امام، تۄہہِ مالِ دُنیا اوسوٕ سۭتۍ، سُہ مال کیٛازِ چھُکھ نہٕ ہاوان؟ امام زین العابدین ووٚتھُس، شُمرا، ژےٚ چھُیا سون مالِ دُنیا وٕچھُن؟ دوٚپُس، ہاو وٕچھُن چھُ۔